نمسکار مہراج۔ ییٚلہِ تہِ ہیرَژ بٲے سٕنٛز آسہِ، تیٚلہِ چھُ آسان ماوسہِ دۄہ وَٹُک پرموٗزُن۔ تہٕ ییٚلہِ ترٛوُشہِ ہٕنٛز آسہِ، تیٚلہِ چھُ آسان 11 دۄہ وَٹُک پرموٗزُن۔ مگر ایکچُولی یۄس شاسترن منٛز کتھ چھِ، یہِ چھُ آسان، وَٹُک چھُ آسان ژورن دۄہن گرِ تھاوُن۔ اَمہِ کِنۍ چھِ ییٚلہِ بٲے سٕنٛز ہیرتھ آسہِ، تہٕ 4 دۄہ چھُ، ژوٗرِم راتھ یا ژوٗرِم شام چھُ یِوان ماوسہِ دۄہ۔ ییٚلہِ ترٛوُشہِ ہٕنٛز آسہِ، تیٚلہِ چھُ ژوٗرِم شام یِوان 11 دۄہ۔ گوٚو، شاسترن منٛز چھُ، ہر کُنہِ شاسترس منٛز چھُ، چاہے سُہ ہرِہر واسر وِنود چھُ یا بیٚیہِ کانٛہہ گرٛنٛتھ چھُ، اتھ سا گژھِ ژوٗرمہِ دۄہ، ژوٗرمہِ شامن سا گژھِ وِسرجن کرُن۔ چوٗنٛکہِ ییٚمہِ لٹہِ چھِ ماوس راوان، اس لیے چھِ یِوان، بٲے سٕنٛز چھِ ہیرتھ ڈیفِنِٹلی، مگر ماوس چھِ راوان، اس لیے چھنہٕ یِوان ماوس ژوٗرِم دۄہ کینٛہہ، 11 دۄہ چھُ ژوٗرِم دۄہ یِوان۔ اس لیے چھُ شاستر انُسار 28مہِ تٲریٖخ یُس ژوٗرِم راتھ چھِ، تَمہِ دۄہ کرُن وِسرجن، 27مہِ تٲریٖخ چھُنہٕ وِسرجن کرُن کینٛہہ۔ چاہے اتھ منٛز گُرِٹ چھِ، چاہے اتھ منٛز بیٚیہِ کانٛہہ چھِ، یہِ روٗل چھُ اتھ جنرل فار ایوری بڈی۔